وٲے میٛانہِ خۄدایا۔ ہے، بہٕ چھُس نا پانہٕ۔ یہِ بنٲیِتھ مارٕ خۄدایا۔ وٲے میٛانہِ خۄدایا۔ ژےٚ یی نہٕ وار لگے میٛانہِ دٔچھِنۍ لار۔ وٲے۔ گوٚو بچی، ژےٚ ما دِمَے بہٕ اَتھ أکِس پٮ۪ٹھ چٲنِس لنٛدَس؟ میون ناو تَگی اَصٕل پٲٹھۍ وَنُن۔ مےٚ نہ چھُنہٕ ناو کرٛٲج، مےٚ ہے ناو رٲج۔ مےٚ ٲسۍ وَنان راجہِ لالَے۔ تَے تَلَے یہِ ترٛیش ژھٕنتم یُکُن۔ تَگی چیٚیی۔ تَلَے یہِ ماجہِ زٕ ژھٕنتم نٮ۪بَر کٔڑِتھ۔ یِمَن کیٛاہ ہے چھُے کَرُن؟ أمِس ہے کَلہٕ بوٚڑ، أمِس کوٗتاہ کَلہٕ یِمَن ماجَن ووت مےٚ خبر زاگان۔ ٲخٕر کار آیہِ میٛٲنِس اَتھَس منٛز۔ یہِ اَکھ وٲج دِمَے بہٕ رشیٖد لالَس، بیٛاکھ دِمَے بہٕ حسہٕ لالَس۔ تَے تَلَے یُکُن بوز۔ ژٕ کیٛاہ ہے یُکُن وَنان؟ یہِ ماجہِ زٕ ژھٕنتم کٔڑِتھ، یِمَن اَنتم مَخمَلُک کَفَن۔ مےٚ ہے باسان بہٕ بَچہٕ، بہٕ ہے مَرٕ۔ مےٚ زال یہِ حمام۔ یِمَن مۄکلٮ۪م چِنَے چِنَے کَرٕ ہا وٕشنیر۔ اللہ! ہَتَے ژےٚ ہے قبر چھے ہاکہٕ سٕنٛدِ چادی پٲٹھۍ ٲس دٲرِتھ پیٛاران۔ ژٕ کیٛاہ ہے وٕشنیر کَرَکھ؟ ہَتَے وۄتھی کَری سَکھَر۔ ٹایم ہے ووتُے۔ آ، بیٚیہِ روز سیوٚد، مےٚ گٔیے نا مٔشِتھ۔ بہٕ تُلَے فوٹو، بہٕ کیٛاہ تھاوٕ پَتہٕ سٹیٹس؟ ہَتَے روشی سیوٚد روزی۔ ہَتَے یادَے تھاوَے روزِ محشرَس منٛزَے کَرَکھ کھڑا۔ ہَتَے گوٚبَے جی، ژٕ کیٛاہ وٕچھو ییٚمِس لولَس تُلو، ییٚمِس والَس بۄن۔ اَتھَر تہِ ہا، اَتھَر تہِ ہا، اَتھَر تہِ۔ اَتھ رَیو۔ تَمہِ وِزِ چھُ یِمو یہِ مکان بنوومُت ژوٗرِ کُنَتھ۔ اَدٕ یہِ چھُنہٕ یِوان عزرٲیٖلَس تہِ نہٕ اَتھِ۔ وُنہِ چھُ آسان چِلَے کَلان اَژنَے، بٕڈَن تہٕ بٕجَن چھِ آسان درٛۄگجَن پٮ۪ٹھٕ ڈالنٮ۪ن حدس تام لٲن لٔجمٕژ۔ اَدٕ وٕچھتو وۄنۍ یہِ سٲنۍ بٔڑۍ، نہ چھِ یہِ مَران، نہ چھِ یہِ وَلان۔ وۄنۍ کٔرۍہَس خۄداے پننُے چارٕ، مےٚ گژھِ ہا یہِ کَمرٕ یَلہٕ۔ مےٚ چھِ یِوان واریاہ آیڈیاز۔ یَپٲرۍ کَرناو بہٕ اَتھ پینلِنٛگ، یَپٲرۍ تھاو پَنُن فوٹو، یَپٲرۍ تھاو مالنہِ کٮ۪ن ہُنٛد فوٹو۔ ہتا یہِ چھِ ییٚتہِ توٚرمُت مالنہِ وراثتس منٛز، تِمن ہے چھِ آمُت تَتہِ شِکست۔ اگرے سُہ بٕڈبب مَرِ، وۄنۍ کَتہِ ووت سُہ بٕڈبب چھُ گوٚمُت؟ نِن پتھ، بِہِتھ ٹھیٖک۔ کٔڑِوُن تہِ کَپٲرۍ میٲنِس نَکھٕ سُہ کوچہِ۔ سۄ گوٚو بیٚیہِ، سۄ گوٚو بیٚیہِ۔ تیٚلے کٔرۍ زِ ہیٚژ، یہِ نَے تٔمِس کۄکَر بٕڈببَس کھیوٚنُے۔ یہِ أمِس یہِ شیان کوٚٹ پاگل۔ ہتے بہٕ نَے آیَس نہٕ پانہٕ، مےٚ ہے سوٗز، نہ، نہ، نہ۔ اَسہِ یور تِمن شِکَس لَدٕنۍ۔ اَدٕ بَلاے یی تَس تٔمِس منٛز یہِ میٲنِس، ییٚمۍ بہٕ یور لٲنِس، یہِ تَنَس بکار پانَس۔ بیٚیہِ وٕچھ نہٕ یَتھ پنٛنِس ژھٔٹمٕتِس پانَس کُن۔ ژٕ کیٛاہ ہے میٲنِس بٕڈبَبَس کَتھ کَران؟ مےٚ اَکھ وٕچھ اَتھ پنٛنِس ژھٔٹمٕتِس پانَس کُن، بیٚیہِ وٕچھ میٲنِس تَتھ وات شۄنٛگ مےٚ نِش۔ اَکہِ دارِ ہُنٛد چھَکھ، مگر مےٚ چھُ یِوان لحاظ گژھان۔ ہتے لحاظ کَمہِ کُے چھَکھ کران؟ زوٗنہِ ہِنٛزٮ۪ن أڑجَن چھُ وُنہِ تہِ تیوٗت طاقت، کۄکَر ٲسٕن، کۄکَر کھیٚیہِ کھیٚیہِ گوٚمُت، بہٕ ہے گنٛڈَکھ کُنٛزٕ لونٛچہِ، خبر کَتٮ۪ن ترٛاوَکھ بیٚیہِ یِم ناو۔ اَدٕ کھٮ۪وان چھَکھ نا چھَکھ کٔرِتھ۔ تَے میٛانہِ خۄدایو، أمِس بُجہِ کۭژاہ ہٮ۪کَتھ چھِ۔ یہِ نَے ژےٚ آزٕ نیٚچوٗ أکِس کَتھِ تھاوَے ہَتھ کَتھ لٲگِتھ۔ یہِ گژھی ژےٚ تھَکُر دیُن۔ نیٚچوٗ آو۔ ہتے مےٚ کیٛاہ سَخ اوس یہِ کوٚرمُت؟ ییٚلے یور أنہِ، مُجہِ تہٕ گۄگجہِ لاجَس صابنہِ سۭتۍ چھَلنہِ۔ اَدٕ مے ژٕ اَتھٕ تُلۍ تُلۍ ہیٚچھنٲومَکھ، مگر یہِ چھُم تَمہِ کُے سزا، میون خۄدا ہے وٕچھان چھُ۔ آ، وۄنۍ بیٛاکھ۔ ہیٚچھنٲومَکھ ژےٚ بہٕ، بیٚیہِ وَنہٕ بہٕ اَکھ کَتھ، ہیٚچھناوُکھ نہٕ بہٕ، اَدٕ بیٚیہِ کَرہو ہَش ٲسٕکھ، یِمَے پھَش۔ ہتے تَلے یُکُن بوز، اُکُن کیٛاہ ہے چھَکھ یہِ دَنٛدو تٔلی وَنان؟ زوٗنہِ نَے اوس نہٕ مونمُت کٲنٛسہِ ہُنٛد ٹیٖرِو پیٖرِو۔ مگر وۄنۍ لاریَس بِستَرَس، وۄنۍ آیَس سوران سوران، وۄنۍ چھَس دَپان پانَس ژھۄپَے کَر۔ آ، بابا جی، ژھۄپَے چھے بہتر، نَتہٕ اَنَے بہٕ زبان مُنہٕ کٔڑِتھ۔ یہِ چھے میٛٲنۍ مِنَت، بَتہٕ زٕ تہٕ چایہِ زٕ چھَسَے برٛونٛہہ کُن واتناوان۔ ہتے مِنَت کۄسٕے چھَم تھاوان؟ أکۍ مٲلۍ ماجے آسان پنٛنٮ۪ن شُرٮ۪ن پَتہٕ دُہُک قرار تہٕ راتُک آرام راوان۔ پانٛژھ پانٛژھ، شےٚ شےٚ شُرۍ تہِ آسان، تِمَے چھِ اِکوَٹَے تِمَن رَچھان۔ مگر افسوس تِمَن شُرٮ۪ن پٮ۪ٹھ، یِم نہٕ أکِس مٲلِس ماجہِ چھِ ہٮ۪کان رٔچھِتھ۔ وَلَے وۄنۍ میون دۄہ تہِ یِیہِ، مگر میون دِل رَٹہِ نہٕ۔ مےٚ چھُ کران بے قرٲری۔ مےٚ ٲس صُبحن تہٕ شامن میون خۄدا تہِ کٔرنوٕے تۄہہِ سۭتۍ یی۔ وَلَے مَرُن زیوٗن چھُ خۄدایَس تام۔ تورٕ نَے آو نہٕ کانٛہہ لۄکُٹ تہٕ بوٚڑ وٕچھِتھ۔ وۄنۍ چھَس بہٕ اَمہِ مَرنَس تَن بَرازا۔ ہتے ژےٚ کَتھٕے لوگُتھ اَسہِ برٛونٛہہ کَنہِ بِہُن؟ نَتہٕ کَتہِ چھِ أسۍ أتھۍ کارَس منٛز تہِ گاٹَے، نہ صحت ٹھیٖک۔ گۄڈٕ وَنُن آسہِ تہِ کَتہِ؟ ییٚلہِ ژےٚ اَسہِ یِتھَے کٲٹھۍ لوگُتھ بِہُن، أسۍ کَتہِ روزو أتھۍ؟ ہتے بہٕ نَے چھَسو نہٕ وۄہوان۔ وٕچھے، مےٚ چھُو نَے دِل رنٛجناوان۔ وٕچھ تہٕ خۄدا کٕمَن پریشٲنِیَن چھُو لگان، مگر تۄہہِ نَے یِیو نہٕ وٕنہِ یہِ سمجھ۔ ہتے گوٚبا جی، چانہِ وَنُک مطلب کیٛاہ ہے چھُ؟ ہتے بہٕ نَے چھَسے نہٕ وَنان، مُٹھ کھٮ۪تھٕے نَے چھُنہٕ اِنسانَس پیش یِوان۔ مُٹھ کھٮ۪تھٕے نَے چھُنہٕ اِنسانَس پیش یِوان۔ یہِ چھُے سورُے أکِس مٲلِس ماجہِ تام۔ بوٚڑ تہٕ شُر، تَوَے چھِنَے وَنان، بوٚڑ تہٕ شُر چھُ آسان ہیُوُے۔ اَدٕ کیٛاہ گوٚبا جی، وۄنۍ کیٛاہ ژٕ مےٚ شُرۍ سٕنٛدۍ پٲٹھۍ چھَکھ کھۄنہِ کھۄنہِ رَچھِنۍ؟ ہتے ناے ناے، مےٚ نَے چھَنہٕ رٲچھ ضوٚرَتھ۔ ژےٚ کُسٕے خطا کھالَے؟ مےٚ ہے وَنے پٔتمہِ ہفتہٕ پنٛنِس نیٚچوِس، دوٚپمَس، گوٚبرا، مےٚ ہا گژھان دَچھِ پھَلٮ۪ن ہُنٛد طمع۔ تٔمۍ نَے کوٚرُم نہٕ غور، ژےٚ کُس خطا کھالَے؟ دَچھِ کِلوٗ۔ ہتے ژےٚ چھے پَتہ دَچھِ کِلوٗ کۭتِس چھِ؟ سُہ ہے گژھان 300 رۄپیَن۔ ژٕ لاگُکھ یوٗتاہ؟ ہتے تِمَن 300 ہے یی مےٚ تیُتھ کٲنی شال دَچھِ کِلوٗ کھٮ۪ہَم۔ واے میٛانہِ خۄدایو۔ اوس کانٛہہ دۄہ ییٚلہِ أسۍ مٲلۍ مٲج پنٛنٮ۪ن چانٹٮ۪ن زنٛگ دِتھ ٲسۍ یِمنٕے شُرٮ۪ن ہٕنٛز ضروٗریت پوٗرٕ کران۔ توبہ، توبہ، کۄس بٔڑ گٔیم اگاڑِ؟ میٛانہِ خۄدایہِ، مےٚ کٕم گۄناہ چھِ کٔرمٕتۍ؟ خۄدایہِ، سوزُن ملکُل موت، کَرِ ہا أمِس اَم، مےٚ تہِ مۄکلہِ ہا غم۔ ہتا یہِ نَے یی نہٕ ژےٚ وٕنہِ سمجھ، یہِ ژٕ مےٚ سۭتۍ کرکھ تی کرے میون خۄدا۔ مگر بہٕ نَے پوشے نہٕ، بہٕ ہٮ۪مَے روزِ محشرس منٛز حساب۔ ہتے ژٕ کیٛاہ حساب ہٮ۪کھ مےٚ؟ ژےٚ چھے پَے مےٚ ایم ٹی کیٛاہ گوٚو؟ ژےٚ چھے پَتہ زٕ تہٕ زٕ کٔژ گٔے؟ تِم ہے گٔے 22۔ ہتے پانہ بہتر چھِ نٮ۪ماز پَرٕنۍ، نٮ۪ماز وقت تہِ ووت۔ میانہِ خۄدایو، میانہِ خۄدایا، مےٚ چھے بے قدری۔ میانہِ خۄدایا، مےٚ چھے بے قدری ییٚتہِ۔ مےٚ کَرِ پردٕ۔ میانہِ خۄدایا، اکھ مول موج ہیٚکہِ نا بٔڑِتھ، بٔڑُن چھا تاوَن؟ میانہِ خۄدایو، مےٚ چھے بے قدری ییٚتہِ گژھان۔ اگر أکِس مٲلِس ماجہِ 10 10 شُرۍ تہِ آسن، تِمن تہِ چھِ اِکوَٹَے رَچھان۔ مگر افسوس تٔمِس شُرِس پٮ۪ٹھ، یُس نہٕ أکِس مٲلِس ماجہِ تہِ ہیٚکہِ، یُس نہٕ أکِس مٲلِس ماجہِ تہِ چھِ ہٮ۪کان رٔچھِتھ۔ ہتا میٛانہِ گوٚبرا، ژےٚ باسے یا مےٚ کہِ ژےٚ دَچھِ پاوَن چھِ 300 رۄپیہِ ضایع کَرٕنۍ؟ مےٚ ہا کٔر ییٚتٮ۪ن دگ۔ مگر میٛانہِ خۄدایا قسم چھی، ییٚلہِ ییٚمہِ میٛانہِ أچھ پھِرٕنۍ۔ کَتٮ۪ن؟ بہٕ پھِرَے تامَتھ ژےٚ تہِ یہِ۔ تۄہہِ بوبے، تۄہہِ بوبے، مےٚ گوٚوُے خبر کیٛاہ بوبے، مےٚ گوٚوُے خبر کیٛاہ، بہٕ لٔجِس پاورس۔ تۄہہِ بوبے، مےٚ گوٚو خبر کیٛاہ بوبے۔ تۄہہِ بہٕ لٔجِس پاورس بوبے، مےٚ گوٚو خبر کیٛاہ بوبے۔ بوبے، مےٚ گوٚو خبر کیٛاہ بوبے، مےٚ دیٖزیو معٲفی۔ بوبے، مےٚ کوٚرُے ژےٚ ظُلُم بوبے، مےٚ گوٚو خبر کیٛاہ بوبے، خۄداے دَچھ، دَچھ۔ لاش ہے پیٚیو۔ پیغام سمجھ آمُت زِ اَسہِ پَزِ نہٕ پننِس مٲلِس ماجہِ ہُنٛد دِل رنٛجناوُن۔ ییٚلہِ أسۍ پننِس مٲلِس ماجہِ عزت و احترام کرو، صحیح کرو، سٲنۍ اولاد پَرن سانہِ برونٛہہ۔ قرآن کیٛاہ وَنان؟ قرآن وَنان، اے اولاد، یِتھ کٔنۍ نہٕ ژٕ دُنیاہَس منٛز ہٮ۪کَکھ مٲلِس ماجہِ وَرٲے یِتھ، یِتھَے کٔنۍ ہٮ۪کَکھ نہٕ ژٕ جنتَس منٛز مٲلِس ماجہِ وَرٲے گٔژھِتھ۔ دُنیاہَس منٛز ہٮ۪کَکھ نہٕ مٲلِس ماجہِ وَرٲے یِتھ۔ ذٔریعہٕ چھِ آسان مول موج۔ جنتَس منٛز گژھنُک ذٔریعہٕ تہِ آسی مول موج۔ مگر أسۍ افسوٗس، أسۍ ماڈٲرٕن لایف پسنٛد کرن وٲلۍ اولاد چھِ یہِ مٔشراوان زِ سانہِ یَتھ ماڈٲرٕن لایفہِ منٛز چھِ سٲنۍ والدین واریاہ زیادٕ پِسان۔ تِم چھِ سانہِ خٲطرٕ پنُن آرام راوراوان، مگر أسۍ چھِ تِہُنٛدُے آرام راورٲوِتھ یہِ اُمید کران زِ اَسہِ مِلہِ آرام۔ خدایا، وسیلہٕ چھِ اَنان حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم تہٕ خدیجۃ الکبریٰ سلام اللہ علیہا۔ بیٚیہِ چھِ وسیلہٕ اَنان حسنین تہٕ جناب زینب سلام اللہ علیہا سٕنٛدۍ اولاد، جناب زینب سلام اللہ علیہا سٕنٛدۍ والدین۔ اَسہِ دِ توفیٖق زِ أسۍ کَرو پنٛنِس مٲلِس ماجہِ ہٕنٛز خدمت۔